السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک کشمیری گرل کے بارے میں۔ اس نے ایسا کیا کہا ہے جس کی وجہ سے پورا کشمیر ابھی رو رہا ہے؟ دوستو، مہربانی کر کے اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو بھی سمجھ میں آ جائے گا آخر اس بہن نے کیا کہا ہے، کون سی میسج دیا ہے لوگوں کو۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پہ نئے ہیں تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ میری گزارش سبھی سے یہی ہے، مہربانی کر کے سیرت جان کے لیے دعا کرنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ کٲنٛسہِ بٲیِس، پرٛٮ۪تھ کٲنٛسہِ۔ اَسہِ چھُ کلمُک رِشتہٕ، وحدہ لا شریک لہ، واشہد ان محمدًا عبدہ و رسولہ۔ بہٕ چھَس کران یہِ دیٖنٕچ کَتھ، بہٕ چھَس نہٕ یہِ کران بلکہِ پَنٕنۍ کَتھ کِہیٖنۍ تہِ۔ اگر حضرت عمر فاروق اوس نیران، سُہ اوس نیران پرٛٮ۪تھ کُنہِ جایہِ نظر دِنہِ۔ کیٛاہ سُہ عمر فاروق چھا پٔزۍ پٲٹھۍ شہیٖد؟ کیٛاہ سُہ چھا پَزے ییٚمہِ دُنیا منٛز درٛامُت؟ اَسہِ تہِ ٲس نا یہِ حق، سانٮ۪ن اِمام صٲبَن اوس نا یہِ حق؟ یِم چھِ بٔڑۍ بٔڑۍ مایکَن پٮ۪ٹھ چھِ آسان واز پَران، یا أسۍ چھِ بَڑٮ۪ن بَڑٮ۪ن یِمَن پٮ۪ٹھ چھِ زِٹھۍ بَناوان، تِمَن چھِ أسۍ پونٛسہٕ ترٛاوان چَندَن، پَتہٕ چھِنہٕ یہِ غریٖبَن تحت واتناوان کِہیٖنۍ۔ یہِ چھِ بدقٕسمتی، تِمَن اِنسانَن چھا پٮ۪وان پَتہٕ ییٚتی روزُن؟ بے شک چھُنہٕ تِمَن ییٚتہِ پٮ۪وان روزُن کِہیٖنۍ، تِمَن چھِ اللہ تعالیٰ پَتہٕ لیکھ لیکھ زوٗ کَڑان۔ غریٖبَس کیٛاہ چھُ آسان؟ غریٖبَس چھُ آسان اَکھ حٲرثَے یوتَن، بَس۔ بیٚیہِ چھُنہٕ تٔمِس آسان برابر آسان نیک۔ پَگاہ وَتھِ سُہ رسوٗلَن سۭتۍ، اِنشاءاللہ وَتھِ تِمَن، تِم وۄتھَن پَگاہ رسوٗلَن سۭتۍ، مگر أسی چھِ غفلتَن منٛز۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، بہٕ چھَس پرٛٮ۪تھ کٲنٛسہِ واتناوان یہِ کَتھ، پرٛٮ۪تھ کانٛہہ چھَس بہٕ، مہربٲنی کٔرِتھ ژوٗر مت کٔرۍتو کِہیٖنۍ۔ اگر پونٛسہٕ چھِ آسان اورٕ یورٕ چھِ ترٛاوان کانٛہہ خۄداے سٕنٛدِس یَتھ پٮ۪ٹھ، مگر مہربٲنی کٔرِتھ چھَس بہٕ وَنان پرٛٮ۪تھ کٲنٛسہِ ژوٗر مت کٔرۍتو کِہیٖنۍ، اِنصافَس ییٖتو کٲم۔ حقدارَس گوٚژھ حق واتُن، غریٖبَس گوٚژھ حقدار، پرٛٮ۪تھ کٲنٛسہِ گژھِ ییٚتٮ۪تھ گژھِ یہِ حق پَنُن یِمَن واتُن۔ مہربٲنی کٔرِتھ چھَس بہٕ پرٛٮ۪تھ کٲنٛسہِ کران یہِ۔ بہٕ چھَس نہٕ وَنان یہِ پَنٕنۍ کَتھ کینٛہہ، بہٕ چھَس وَنان یہِ اللہ تعالیٰ سٕنٛز کَتھ۔ مےٚ چھَنہٕ تیٖژاہ ییٚتہِ کیٛاہ حالات وٕچھِو تُہۍ؟ کیٛازِکہِ واریاہ لُکھ چھِ مُختٔلِف کمنٹس کران۔ ییٚتہِ کیٛاہ حالات وٕچھِو؟ ییٚتہِ وٕچھ مےٚ حالات۔ غُربت چھِ حقیٖقتاً دوٗری وۄنۍ۔ ییٚتہِ وٕچھ مےٚ یِہے حالات کہِ اللہ تعالیٰ کٔرِن رحم سانٮ۪ن حالاتن پٮ۪ٹھ۔ ییٚتہِ چھُ خۄداے سُنٛدُے ناو۔ مگر یہِ چھِ بدقٕسمتی، اَسہِ تہِ وٕچھ راتھ میٖڈیاہَس پٮ۪ٹھ، اَتہِ اوس راتھ زیُٹھ اَکھ دِوان بیان، ہے تیٚلہِ کُس چھُ أمِس پَکناوان؟ أمِس ہسا اوس پَکناوان حضرت اللہ جل شانہ۔ أمِس اوس نہٕ سُہ زیُٹھ پَکناوان کِہیٖنۍ۔ بہٕ تہِ گٔیَس یور مجبوٗر اِنہٕ خٲطرٕ، مگر تٔمِس زِٹھِس آسہِ آمُت سمجھ، یہِ آواز کِتھ پٲٹھۍ کٔر مےٚ، کیٛازِکہِ مےٚ تہِ گوٚو نہٕ برداش کِہیٖنۍ تہِ۔ راتھ سُہ اوس وَنان، ہے تیٚلہِ اگر أمِس أسۍ چھِ پَکناوان، سُہ کیٛاہ پَکناوِ ہے أمِس؟ سُہ ہیٚکہِ ہا نہٕ أمِس پَکنٲیِتھ۔ پَکناوَن وول چھُ بَس صرف اللہ تعالیٰ، بَس بیٚیہِ چھُنہٕ کٕہٕنۍ پَکناوان۔ اگر وۄنۍ کانٛہہ چھُ مدد کرُن۔ ذِمہٕ دٲری کہِ سُہ پَکہِ، تھایہِ غریٖبَس خیال سوسایٹی منٛز، تیٚلے چھُ سُہ مُسلمان۔ وَنان، اگر بہٕ، یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ، بہٕ وَنہٕ أکِس، چاہے اَتھ منٛز کُس آسہِ، کیٛاہ آسہِ، مگر بہٕ چھَس وَنان سٲرسٕے کشمیٖرَس دِوان یہِ آواز، سٲری گٔژھِو ہُشار۔ خۄداے سٕنٛدِ رضا خٲطرٕ پَگاہ چھُو مَرُن، کیٛازِکہِ یہِ کٔشیٖر گٔیہِ ییٚتہِ سٲرٕے خٲلی وارٕ وارٕ۔ ییٚتہِ چھِ کورے آز روزِ ییٚتہِ، أسۍ کَمہِ خٲطرٕ روزٕ وۄنۍ؟ مگر اَسہِ تہِ کٔرۍتو کینٛژھا مدد، کٔرِو أمِس ماجہِ، کٔرِو مدد۔ یہِ بَچہِ چھُ وٕنکیٚنَس بٮ۪مار، أمِس۔ أمیٖر لُکَن کیٛاہ ہیٚکِو تُہۍ؟ بَس أمیٖر لُکَن چھَس بہٕ یی وَنان، بَس اِنصافَس ہیٖتو کٲم۔ بَس اِنصافَس۔ یِم چھِ بَناوان بٔڑۍ بٔڑۍ مکان، بٔڑۍ بٔڑۍ بنگلہٕ بَناوان، یِم چھِ بنگلہٕ بَناوان۔ حرام، بَس حرام آسان تَتھ منٛز۔ مگر اگر بہٕ تِمَن تَتھ حرامَس نِش تِمَن اللہ تعالیٰ پَتہٕ سایہِ کَران پٮ۪ٹھ، منٛدچھاوان چھُکھ نہٕ کِہیٖنۍ، تھوڑا سا کٔرِن پَتہٕ وۄنۍ غریٖب سُنٛد تہِ اِنصاف۔ بَس اِنصاف۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس بہن کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔